میانہِ محبوٗبہٕ، بہٕ ترٛاوہے ژےٚ نظر۔ سۄ نظر یۄسہٕ چانیو أچھو مٔنٛزۍ تٔرِتھ چٲنِس جِگرس منٛز جاے کرِ ہے۔ سۄ نظر یۄس چانٮ۪ن نظرن سۭتۍ رٔلِتھ اکھ سوز پٲدٕ کرِ ہے۔ سۄ نظر یۄسہٕ چانٮ۪ن دِل کٮ۪ن آلوَن سۭتۍ مایہِ ہُت گُفتار کرِ ہے۔ سۄ نظر ییٚمہِ سۭتۍ چون دِل وۄلسنس یِتھ چٲنۍ نظر میانہِ نظرِ منٛز پسہِ ہے۔ میانہِ محبوٗبہٕ، بہٕ کرہے ژےٚ آلو۔ سُہ آلو یُس چانیو گوشو مٔنٛزۍ تٔرِتھ چٲنِس وجوٗدس گرٛٮ۪ز تُلہِ ہے۔ سُہ آلو یُس ژےٚ بار بار آلو کرِ ہے۔ سُہ آلو یُس ژٕ محسوٗس کرہکھ انزٲنۍ پٲٹھۍ۔ مگر یہِ کِژھ بے بسی، یہِ کِژھ نااُمیدی۔ نہ بوزُن تگان ژےٚ، نہ کرنُے تگان مےٚ۔ نہ بوزُن تگان ژےٚ تہٕ نہ کرنُے تگان مےٚ۔